بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم إني عبدك وابن عبدك وابن أمتك، ناصيتي بيدك، ماض في حكمك، عدل في قضاؤك، أسألك بكل اسم هو لك، سميت به نفسك أو أنزلته في كتابك، أو علمته أحدا من خلقك، أو استأثرت به في علم الغيب عندك، أن تجعل القرآن ربيع قلبي ونور صدري وجلاء حزني وذهاب همي. اللهم اقسم لنا من خشيتك ما تحول به بيننا وبين معاصيك، ومن طاعتك ما تبلغنا به جنتك، ومن اليقين ما تهون به علينا مصائب الدنيا. اللهم متعنا بأسماعنا وأبصارنا وقوتنا ما أحييتنا، واجعله الوارث منا، واجعل ثأرنا على من ظلمنا، وانصرنا على من عادانا، ولا تجعل مصيبتنا في ديننا، ولا تجعل الدنيا أكبر همنا ولا مبلغ علمنا، ولا تسلط علينا من لا يرحمنا. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. اللہ تعالیٰ سُنٛد چھُ حمد، شُکر، ثنا کہِ تِمو دیُت اَسہِ بیٚیہِ یہِ توفیٖق کہِ أسۍ گٔے ییٚتٮ۪ن ییٚمہِ سورہ شریٖفُک بیٚیہِ ذِکِر کرنہٕ خٲطرٕ ییٚتٮ۪ن جمع۔ تہٕ اور اللہ تعالیٰ سُنٛد چھُ یَتھ چیٖزَس پٮ۪ٹھ تہِ شُکُر اور تٔمۍ سٕنٛز چھِ تمام تعریٖف کہِ أسۍ چھِ یَتھ بابرکت رٮ۪تَس اندر، یعنی ذی الحجہ ژاو راتھ اور یِم بابرکت ایام، اور اَتھ منٛز چھُ یہِ اَسہِ سارنٕے پَے کہِ یِم کۭتیٛاہ بابرکت ایام چھِ، کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو یِمن ایامن مُطٲبِق، ما من أيام العمل الصالح فيها أحب إلى الله من هذه الأيام، يعني أيام العشر۔ یعنی یِم ایامِ عشر، یِم 10 دۄہ چھِ ذی الحجِکۍ، یِمن منٛز چھِ اللہ تعالیٰ ہس نیک اعمال ساروی کھۄتہٕ زیادٕ پسنٛد یِم باقین موسمن منٛز یِن کرنہٕ۔ یعنی ییٖتیٛاہ تہِ نیک اعمال انسان ہیٚکہِ یتھ ذی الحجس منٛز کٔرِتھ، سُہ چھُ بہتر تہٕ افضل أکِس انسانس خٲطرٕ، حتیٰ کہِ یِم رمضانٕکۍ دۄہ چھِ، تَمہِ کھۄتہٕ تہِ بہتر ایام چھِ یِم، یِم وٕنکیٚس سٲنۍ یِم ایام چھِ پکان، کہِ ذی الحجٕکۍ ایام چھِ پکان۔ اور یُتھُے صحابہ فرموو کہِ حتیٰ کہِ ذروة سنامہ یُس اسلامُک چھُ، تَمہِ کھۄتہٕ تہِ بہتر چھا یِم یَتھ منٛز نیک اعمال کرٕنۍ؟ رسول اللہ وسلم تَمہِ کھۄتہٕ تہِ بہتر، إلا رجل خرج بنفسه وماله فلم يرجع من ذلك بشيء۔ یعنی ییٖژاہ اعمال چھِ رُت یَتھ ایامن منٛز نیک اعمال کرٕنۍ۔ اس لیے انسان گژھِ پنُن پان تھاوُن آوُر یِمن ذی الحجہ کٮ۪ن ایامن منٛز، حالانکہ عوام الناسس چھُنہٕ کانٛہہ شعوٗر، کم شعوٗر چھُ یِمن ذی الحجہ کٮ۪ن مُطٲبِق، کیازِ کہِ سُہ ماحول چھُنہٕ یِوان بناونہٕ گرن منٛز یا سوسایٹین منٛز کہِ یِمن ایامن ہُنٛد یہِ تذکرٕ یی ہے کرنہٕ مساجدن اندر، مدارسن اندر، کہِ یِمن منٛز نیک اعمال کرُن کوٗتاہ رُت چھُ۔ تہٕ خصوٗصاً عرفہٕ کِس دۄہس پٮ۪ٹھ انسان تھایہِ روزٕ، تتھ منٛز چھُ رسول اللہ صلی اللہ علیہ وسلم فرمومُت کہِ اتھ چھِ پٔتِم تہٕ برونٛٹھِم ییٚمہِ ؤریِکۍ یِم گۄناہ آسن، تِم چھِ معاف گژھان۔ اس لیے دعا چھِ اللہ تعالیٰ ہس کُن کہِ اللہ تعالیٰ گژھِ اَسہِ توفیٖق دیُن یِمن ایامن ہُنٛد فٲیدٕ تُلُن اور زیادٕ زیادٕ نیک عمل کرنُک توفیٖق۔ انسان گژھِ محو روزُن ذِکرس اندر، تسبیح اندر، تہلیل، تکبیرات گژھِ پرُن بُلند سان۔ اللہ تعالیٰ کرِ مغفرت سانٮ۪ن گۄنہن اور اَسہِ تھایہِ صحیح وتہِ پٮ۪ٹھ، یعنی ہدایتس پٮ۪ٹھ تھایہِ گامزن اور ثٲبت قدم تھایہِ صراط المستقیمس پٮ۪ٹھ۔ گُزشتہ درسس اندر ٲسۍ أسۍ پران صراط المستقیمس مُطٲبِق کہِ صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين۔ یہِ چھِ سۄ وتھ یتھ پٮ۪ٹھ اللہ تعالیٰ انعام چھُ کوٚرمُت اور دعا چھِ أسۍ سۭتۍ سۭتۍ یی کران کہِ رۄبا سُہ وتھ ہٲوزِن کہِ تِہنٛز لُکن ہٕنٛدۍ یِم مغضوب گٔے، یِمن پٮ۪ٹھ غضب آو کرنہٕ، اور تِہنٛز وتھ تہِ ہٲوزِن کِہیٖنۍ یِم گُمراہ گٔے۔ اور تتھ منٛز ووٚن اَسہِ کہِ یِم انعامات وٲلۍ چھِ، یِمن اللہ تعالیٰ انعام چھُ کٔرمٕتۍ، تمیُک تفسیٖر چھِ پانہٕ اللہ تعالیٰ فرماوان سورۃ النساء اندر، آیت نمبر 67 منٛز، ومن يطع الله والرسول فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا ذلك الفضل من الله وكفى بالله عليما۔ اَسہِ کٔرِو اَمیُک تذکرٕ کہِ اللہ تعالیٰ چھُ فرماوان کہِ یُس اطاعت کرِ اللہ تعالیٰ سٕنٛز بیٚیہِ پیغمبر سٕنٛز علیہ الصلوۃ والسلام، تِمے لوٗکھ چھِ یِمن اللہ تعالیٰ انعام چھُ کران۔ تِم نبیٖنن منٛز چھِ، صدیقیٖنن منٛز چھِ، شہداہن منٛز چھِ، صالحیٖنن منٛز چھِ، اور واریاہ رُت چھِ یِہٕنٛز رفاقت۔ اور یہِ چھُ اللہ تعالیٰ سُنٛد فضل، اور اللہ تعالیٰ چھُ پوٗرٕ کٲفی چھُ اللہ تعالیٰ سُہ اَمیُک علم تھاوَن وول۔ اور اَمہِ پتہٕ ووٚن اَسہِ کہِ غیر المغضوب علیہم ولا الضالین چھِ تِم زٕ وَتہٕ یِمن نِش اللہ تعالیٰ ہن ووٚن اَسہِ کہِ یِمن نِش مٔنٛگِو تُہۍ، رٔٹِو تُہۍ میٲنۍ پناہ، کہِ یِمو نِش یِم گُمراہ زٕ وَتہٕ گٔے، تِمو منٛز چھُ مُراد یِتھ کٔنۍ أسۍ عدی بن ابی حاتم رضی اللہ عنہ سٕنٛدِ رِوایتہِ منٛز فرموو کہِ رسول اللہ صلی اللہ علیہ وسلم فرموو کہِ ان المغضوب علیہم الیہود و ان الضالین النصارى۔ یِم سا مغضوب علیہم چھِ، تِم چھِ یہود، اور یِم ضالین چھِ، تِم چھِ نصارا۔ تہٕ یِمو وَتو نِش روٗزِو تُہۍ دوٗر۔ یِم فرقہٕ چھِ، یِم گُمراہ فرقہٕ چھِ، یِہٕنٛزِ وَتہٕ نِش تہِ چھِ اجتناب کَرُن۔ یِم چھِ زٕ تِم فاسد وَتہٕ، یِمو سۭتۍ اِنسٲنیت گُمراہ گٔے۔ اَکھ چھِ سۄ فاسد وَتھ، یِمن علم اوس چیٖزن ہُنٛد، یِمن اللہ تعالیٰ ہن شریعت ٲس بخشمٕژ، البتہ تِمو کوٚر نہٕ تَتھ پٮ۪ٹھ عمل کِہیٖنۍ۔ بیٛاکھ فاسد وَتھ ٲس کہِ یِمو روٚٹ نہٕ علمٕے، یِمو کوٚر عمل بغیر علم۔ تہٕ اس لیے لازم تہٕ ملزوم چھُ یہِ کہِ اِنسانَس گژھِ علم تہِ آسُن چیٖزُک اور تَتھ پٮ۪ٹھ گژھِ عمل تہِ آسٕنۍ۔ اگر اِنسان آسہِ علم مگر عمل آسہِ نہٕ کِہیٖنۍ، تٔمِس چھُ مشابہت یہوٗدٮ۪ن سۭتۍ۔ اور اگر اِنسانَس عمل چھےٚ اور علم چھُنہٕ کِہیٖنۍ، تٔمِس چھُ مشابہت نصارن سۭتۍ، کیٛازِکہِ علمہٕ بغٲر چھُنہٕ کانٛہہ تہِ توقع اِنسانَس نِش کہِ یہِ کیٛاہ کَرِ عمل درست۔ سورۃ الفاتحہ کِس مشتملاتن منٛز چھِ یی یِوان کہِ اَتھ منٛز چھُ اللہ تعالیٰ ہیٚچھناوان اَسہِ اسماء الحسنیٰ پَنٕنۍ، اور اَتھ منٛز چھِ توحید الوہیت، ربوبیت اور اللہ تعالیٰ سٕنٛدۍ اسماء و صفات۔ اور اَتھ منٛز چھُ اللہ تعالیٰ یہِ ہیٚچھناوان اِنسانَس کہِ کِتھ کٔنۍ کر ژٕ اللہ تعالیٰ ہَس التجا کہِ مےٚ ہسا سیٚز وَتھ، اور پَتہٕ کر یہِ تہِ دُعا اللہ تعالیٰ ہَس کہِ مےٚ تھاو سا اَتھ سیٚزِ وَتہِ پٮ۪ٹھ گامزن، کہِ مےٚ تھاو اَتھ وَتہِ پٮ۪ٹھ ثابت قدم۔ یِتھ کٔنۍ چھُنہٕ یہِ کہِ اِنسان وَنہِ، بہٕ چھُس آز ہدایتَس پٮ۪ٹھ اور یہِ چھُ لازم تہٕ ملزوم کہِ بہٕ آسہٕ ہمیشہِ ہدایتَس پٮ۪ٹھ۔ نہ، اللہ تعالیٰ چھُ یہِ ہمیشہِ التجا کران اِنسانَس۔ اِنسان گژھِ ہمیشہِ یَتھ دُعاہَس منٛز روزُن کہِ رۄبا، میون خاتمہٕ گژھِ رُت چیٖزَس پٮ۪ٹھ گژھُن، یَتھ چیٖزَس پٮ۪ٹھ، یَتھ حقَس پٮ۪ٹھ بہٕ چھُس، مےٚ گژھِ اَتھ پٮ۪ٹھ خاتمہٕ گژھُن۔ کیٛازِکہِ یُس أسۍ رِوایت چھِ پَران، انما الاعمال بالخواتیم، اعمالو ہُنٛد دارمدار چھُ آسان ٲخٕر عملہِ پٮ۪ٹھ۔ یعنی اِنسان ہیٚکہِ کٔرِتھ نیک عمل واریاہَس کالَس، البتہ ییٖتِس کالَس أمِس ٲخٕر وقت واتہِ، یہِ گژھِ گُمراہ اور یہِ کَرِ تِم عمل یِم اہلِ نار عمل چھِ آسان اور یہِ واتہِ جہنمَس اندر۔ اَمہِ برعکس چھِ آسان اِنسان یُس یَچھِ عملہ آسہِ کران، بُرٕ عملہ آسہِ کران، البتہ یُتھُے أمِس ٲخری ایام واتن، یہِ بَنہِ رُت اور یہِ کَرِ نیک اعمال اور یہِ گژھِ جنتَس اندر۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِس اختیارَس اندر اور ہمیشہِ گژھِ اللہ تعالیٰ ہَس دُعا یہِ کَرُن، رۄبَس سٲنِس حقَس منٛز یہِ رُت آسہِ لیکھِتھ، سُے گژھِ اَسہِ خٲطرٕ گژھُن اور اَسہِ گژھِ ہمیشہِ صراط المستقیمَس پٮ۪ٹھ ثٲبت قدم روزُن۔ یَتھ آیت مبارکس منٛز اگر أسۍ غور فرماوو، صراط الذین انعمت علیہم، اتھ منٛز چھُ اللہ تعالیٰ اضافت کران انعامٕچ پانس کُن۔ انعمت علیہم، یِمن پٮ۪ٹھ ژےٚ نعمت چھتھ کٔرمٕژ۔ البتہ غیر المغضوب علیہمس منٛز آیہِ نہٕ اضافت کرنہٕ پانس، یعنی اللہ تعالیٰ ووٚن نہٕ کہِ تِمن پٮ۪ٹھ غضبت علیہم، یِمن پٮ۪ٹھ ژٕ غٲضب گوٚو، بلکہِ بہتریٖن اسلوب آو یتھ منٛز یہِ بیان کرنہٕ کہِ غیر المغضوب علیہم، یِم گُمراہ، یِمن پٮ۪ٹھ غضب آو گژھنہٕ، یِمن پٮ۪ٹھ غضب گوٚو، ولا الضالین، اور تِہنٛز وتھ تہِ نہٕ کِہیٖنۍ، یِم گُمراہ گٔے۔ اگرچہِ یہِ چھِ اَسہِ پَے کہِ یِم یہوٗد چھِ، یِمن پٮ۪ٹھ چھِ اللہ تعالیٰ سُنٛدُے غضب۔ ییٚمہِ بیٚکِس آیتِ مبارکس منٛز، سورۃ المجادلس منٛز اللہ تعالیٰ چھُ فرماوان، الم تر الی الذین تولوا قوما غضب اللہ علیہم، یِمن پٮ۪ٹھ غضب آو اللہ تعالیٰ سُنٛد کرنہٕ۔ اور سورۃ الفاتحس منٛز چھُ بہتریٖن اسلوب، اتھ منٛز آو کہِ غیر المغضوب علیہم وننہٕ۔ یعنی تۄہہِ وٕچھِو نہ تِم، الم تر الی الذین تولوا قوما غضب اللہ علیہم، تۄہہِ وٕچھِو نہ تِہُنٛد منافقن ہُنٛد حال، یِمو دوستی تھٲو تِمن لُکن سۭتۍ، یعنی یہوٗدٮ۪ن سۭتۍ، غضب اللہ علیہم، یِمن پٮ۪ٹھ اللہ تعالیٰ سُنٛد غضب گوٚو۔ اور ہدایتُک سرچشمہٕ چھُ اللہ تعالیٰ، اور اللہ تعالیٰ ییٚمِس یژھان چھُ تٔمِس چھُ ہدایت دِوان، اور ییٚمِس یژھان چھُ تٔمِس چھُ گمراہ کران۔ کہِ سورۃ الکہفس منٛز چھُ اللہ تعالیٰ فرمان، "من يهد الله فهو المهتد"، ییٚمِس اللہ تعالیٰ ہدایت دی سُے چھُ ہدایت یافتہٕ۔ "ومن يضلل فلن تجد له وليا مرشدا"، اور ییٚمِس اللہ تعالیٰ گمراہ کرِ، یُس گمراہ گژھِ، "فلن تجد له وليا مرشدا"، نہ لبِو تُہۍ تٔمِس کانٛہہ وتھ ہاو، نہ وٕچھِو تُہۍ تٔمِس کانٛہہ دوست۔ یا بیٚیہِ کہِ جایہِ چھُ سورۃ الاعرافس منٛز تہِ فرماوان، "من يضلل الله فلا هادي له"، ییٚمِس اللہ تعالیٰ گمراہ کرِ، تٔمِس آسہِ نہٕ کانٛہہ تہِ وتھ ہاو وول۔ "ويذرهم في طغيانهم يعمهون"، اور سُہ ترٛایہِ تٔمِس پننِس سرکشی تہٕ گمراہی اندر بھٹکہِ پانے۔ یتھ منٛز تہِ وٕچھ اَسہِ کہِ یِم کینٛہہ بعض فرق چھِ تِم، امام ابن کثیر چھِ یِمن ہُنٛد بیان کران کہِ کینٛہہ فرق سا چھِ تِم یِم یِمو آیات نِش، کینٛہن تِمن آیات مبارکن نِش، یِم أسۍ آیات مبارک متشابہات چھِ أسۍ ونان، تِمو نِش چھِ تِم چیٖز یژھان کڑٕنۍ یِم نہٕ اللہ تعالیٰ چھِ آسان، تمیُک مقصد چھُنہٕ آسان تہِ چیٖز کِہیٖنۍ۔ یِتھ کٔنۍ قدریہ ٲس اکھ فرقہٕ، تِمو کٔرۍ گمراہ پنٕنۍ عقاید، پنٕنۍ افکار، تہٕ کجے کوٗشش کرِ کہِ أسۍ کرو یِم ثٲبت قرآن مجید کہِ آیات نِش، مگر اللہ تعالیٰ سٕنٛدۍ قرآن مجید چھِ صرف حقُک سرچشمہٕ، امہِ نِش یی نہٕ باطلُک تائید کرنہٕ کِہیٖنۍ۔ اور قرآن شریفس منٛز چھُ اللہ تعالیٰ سٕنٛدۍ یِم آیات مبارک چھِ، سورۃ آل عمرانس منٛز چھِ تتھ زٕ قٕسم یِوان بیان کرنہٕ کہِ اکھ چھِ آیات محکمات تہٕ بیٚیہِ چھِ آیات متشابہات۔ محکمات گٔے تِم آیات مبارک یِہُنٛد معنی واضح چھُ، اور متشابہات چھِ تِم آیات مبارک یِمن منٛز نہٕ انسان، ییٚمِچ تاویل چھِ صرف اللہ تعالیٰ ہس پَے۔ اگرچہِ معنی ترِ انسانس فکرِ تمیُک، البتہ تاویل کیٛاہ چھِ تتھ، سُہ چھُ صرف اللہ تعالیٰ ہس پَے۔ اور یِمن لُکن دِلن منٛز زیغ چھُ، حجر چھُ، فتنہٕ تُلنُک مادٕ چھُ آسان بٔرِتھ، تِم چھِ یژھان یِمنٕے آیات مبارکن پٮ۪ٹھ ڈسکس، ڈِبیٹ کرُن، تاکہِ لُکن کرِ گمراہ۔ تہٕ تتھ منٛز فرموو رسول اللہ صلی اللہ علیہ وسلم، اور امام ابن کثیرن تہِ چھِ روایت أنمٕژ، تِم چھِ فرماوان کہِ "اذا رأيتم الذين يتبعون ما تشابه منه فأولئك الذين سمى الله فاحذروهم"۔ ییٚلہِ تُہۍ وٕچھِو کانٛہہ گروپ، کانٛہہ گروہ تِمن آیاتن مبارکن پٮ۪ٹھ آسان ڈِبیٹ تہٕ ڈسکس کران اور بحث و مباحث پانہٕ ؤنۍ کران، یِم متشابہات چھِ، تِمن نِش گژھِ بچُن۔ تِمے چھِ تِم یِمن منٛز اللہ تعالیٰ فرموو کہِ یِہِنٛدۍ دِل چھِ ۂلۍ۔ یعنی سورۃ آل عمران چہِ آیات 7 منٛز چھِ اللہ تعالیٰ فرماوان، "فأما الذين في قلوبهم زيغ فيتبعون ما تشابه منه ابتغاء الفتنة وابتغاء تأويله وما يعلم تأويله إلا الله والراسخون في العلم يقولون كل من عند ربنا وما يذكر إلا أولو الألباب"۔ تِم لُکھ یِہنٛدٮ۪ن دِلن منٛز زیغ چھُ، حجر چھُ، کجی چھےٚ، تِم چھِ پتہٕ پتہٕ پکان تِمن آیات مبارکن یِم متشابہات چھِ۔ محکمات چھِ، تِمن فرموو اللہ تعالیٰ ہن ییٚتہِ آیت منٛز، "هن أم الكتاب"۔ یِم چھِ گوٗج قرآن شریفٕچ، یِم چھِ اَمہِ کِتابہِ ہٕنٛدۍ گوٗج اور أتھۍ پٮ۪ٹھ چھِ عمل کرٕنۍ۔ اور یِم متشابہات چھِ، تَتھ پٮ۪ٹھ چھُ ایمان اَنُن، اور یِم ایمان لوٗکھ چھِ، تِم چھِ وَنان، یہِ چھُ سورُے سٲنِس رۄب سٕنٛدِ طرفہٕ۔ یعنی تِم آیات محکمات ٲسِن یا متشابہات ٲسِن، یِم سا چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ، یِمن پٮ۪ٹھ ایمان اَنُن چھُ لازم۔ البتہ یِہُنٛد تاویل چھُ اتباع، یِمن تاویل پتہٕ مہ روٗزِو اَتھ کِہیٖنۍ کہِ اَمِچ اصلی تاویل کیٛاہ چھِ، کیٛازِکہِ اصلی تاویل، "وما يعلم تأويله إلا الله"، اَمِچ اصل تاویل چھِ صرف تہٕ صرف اللہ تعالیٰ ہس پَے۔ اس لیے انسان گژھِ ایمان اَنُن یِمن سارنٕے آیات مبارکن، البتہ یِم محکم آیات چھِ تِمن پٮ۪ٹھ گژھِ عمل کرُن، یِتھ کٔنۍ صحابہ رضوان اللہ علیہم اجمعین تِمو کوٚر عمل اور تِم بنے ہدایت یافتہٕ، اور أسۍ تہِ بنو ہدایت یافتہٕ اگر أسۍ تِتھے کٔنۍ ایمان اَنو، یِتھ کٔنۍ صحابہ کرام رضوان اللہ علیہم اجمعین ایمان اوٚن۔ اور ٲخرس منٛز چھُ اتھ منٛز امام ابن کثیر یتھ مسلس اندر، یعنی سورۃ الفاتحہ کِس مسلس اندر، آمینُک مسلہٕ انان۔ اور تِم چھِ ونان کہِ یُتھُے سا امام آسہِ پران غیر المغضوب علیہم ولا الضالین، تہٕ مقتدین پٮ۪ٹھ سا چھِ تِم آسان آواز بلند سۭتۍ کران آمین۔ اور ابن ماجہ کِس روایتس منٛز چھُ آمُت، یا ابو ہریرہ چھِ رضی اللہ عنہ گۄڈنیتھ روایت کران، تِم چھِ پران کہِ یُتھُے سا رسول اللہ صلی اللہ علیہ وسلم غیر المغضوب علیہم ولا الضالین ٲسۍ پران، تَمہِ پتہٕ ٲسۍ تِم آمین پران کہِ ییٖتِس کالس گۄڈنیُک صفہٕ اوس، یہِ اوس بوزان۔ اور ابو داؤد تہٕ ابن ماجہس منٛز چھِ روایت کہِ ییٚمہِ وِزِ صحابہ صٲب ٲسۍ یہِ کران آمیٖن، تو مسجد گوٗنٛج اٹھتی تھی۔ یِتھَے کٔنۍ چھِ واریاہ تِم روایت یَتھ منٛز رسول اللہ صلی اللہ علیہ وسلمو کوٚر تلقیٖن اُمتس کہِ آمیٖن گژھِ کرُن، اور ییٚمۍ سُنٛد آمیٖن موافقت تھایہِ ملائکہ سٕنٛدٮ۪ن آمیٖنَن پٮ۪ٹھ، کیٛازِکہِ ملائکہ تہِ چھِ آمیٖن کران۔ کیٛازِ یہِ چھُ عظیٖم سوٗر، اور عظیٖم سوٗر پتہٕ، اور دُعا چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ ہیٚچھناوان اِنسانَس، مومِنَس، اور یُتھُے مومِن چھُ یہِ دُعا کران اللہ تعالیٰ ہَس، پتہٕ چھِ پتہٕ آمیٖن کران، اور ملائکہ تہِ چھِ اَتھ پٮ۪ٹھ آمیٖن کران۔ إذا أمن الإمام فأمنوا فإنه من وافق تأمينه تأمين الملائكة غفر له ما تقدم من ذنبه۔ ییٚلہِ سا اِمام آسہِ آمیٖن کران، تُہۍ تہِ ٲسۍزیو آمیٖن کران، اور ییٚمۍ سُنٛد آمیٖن فرشتن ہٕنٛدِ آمیٖن سۭتۍ مِلہِ، تٔمۍ سٕنٛدۍ تمام سٲری سابق گۄناہ گژھن معاف۔ یہِ چھُ صحیح بخاریچ کتاب الادبس منٛز باب جهر الإمام بالتأمين کِس بارس اندر آمُت۔ گوٚو اَتہِ توٚر فِکرِ کہِ صحیح چیٖز چھُ یی کہِ اِنسان کرِ آمیٖن۔ اور البتہ اَتھ منٛز چھُ اکھ روایت، امام قرطبی رحمہ اللہ پننہِ تفسیٖر اندر کران بیان کہِ آمیٖنس منٛز چھِ، یہِ چھا مد گۄڈٕنیتھ کِنہٕ یہِ چھِ میٖم مشدد تہِ؟ البتہ میٖم چھُنہٕ اَتھ منٛز مشدد کِہیٖنۍ، یعنی أسۍ پَرو آمیٖن، مد چھِ اینڈس اَتھ۔ یہِ چھُنہٕ آمیٖن کینٛہہ، یعنی میٖمس پٮ۪ٹھ لگاوو شدہ۔ تَتھ منٛز چھِ، اگرچہِ کینٛہہ رِوایتہٕ چھِ یِوان، مثال کے طور ابو نصر قشیری تہِ، حسن بصری تہِ حضرت امام جعفر الصادق رحمہ اللہ، تِمن مُطٲبِق چھُ آمُت تِم سا ٲسۍ آمیٖن میٖم کہِ شدہ سان پران۔ البتہ امام قرطبی چھُ اَتھ منٛز کہِ یہِ ہسا چھُ غلط، یِم رِوایتہٕ چھِنہٕ صحیح کِہیٖنۍ۔ صحیح چھُ یی کہِ یہِ ہسا چھُ میٖم کہِ شدہ بغٲر۔ اور ییٚمہِ وِزِ اِنسان آمیٖن چھُ پران، اَمیُک معنی چھُ آسان کہِ یجبکم اللہ، اللہ تعالیٰ دِنو اَتھ تۄہہِ اجابت، یا یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اللہم استجب، یعنی یہِ چھُ دُعا أسۍ کران آمیٖن وِزِ تہِ بیٚیہِ، یا رۄبا، یہِ اَسہِ دُعا کوٚرُے ژےٚ، یہِ عظیٖم نعمت أسۍ ژےٚ نِش طلب چھِ یژھان کرُن، یعنی ہدایتٕچ نعمت چھِ أسۍ تۄہہِ نِش طلب کران، اَتھ کر سٲنِس اَتھ دُعاہَس اجابت اور اَسہِ دِ صراط المستقیم پکنس پٮ۪ٹھ توفیق، اور توفیق پتہٕ تھاو اَسہِ ثابت قدم ہمیشہِ صراط المستقیمس پٮ۪ٹھ پکنس، اور ییٚمہِ وِزِ اَسہِ موت یی، أسۍ گٔژھۍ آسُن صراط المستقیمسٕے پٮ۪ٹھ، اور یہِ چھُ ساروی کھۄتہٕ بوٚڑ اِنسانس توفیق کہِ اللہ تعالیٰ دِیہِ أمِس تَتھ پٮ۪ٹھ موت یَتھ پٮ۪ٹھ یہِ زِندٕ روٗد ایٖمانس پٮ۪ٹھ، اور سُہ چھُ ساروی کھۄتہٕ بٔڑ نعمت۔ دُعا چھِ اللہ تعالیٰ دِیِن اَسہِ صراط المستقیمس پٮ۪ٹھ پکنُک توفیق، اَتھ پٮ۪ٹھ عمل کرنُک توفیق، اور ییٚمہِ وِزِ أسۍ مَرو، أسۍ تہِ گٔژھۍ آسُن صراط المستقیمسٕے پٮ۪ٹھ۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين، فاستغفروه فإنه هو الغفور الرحيم۔ کٔرِو أسۍ الحمدللہ سورۃ الفاتحہ مکمل۔ انشاءاللہ آیندٕ دۄہن منٛز وٕچھو أسۍ آیندٕ کیٛاہ پکو أسۍ، سورۃ المفصل وٕچھو أسۍ، کتہِ پٮ۪ٹھ پکو أسۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مفصل وٕچھو أسۍ، کتہِ پٮ۪ٹھ پکو أسۍ۔ السلام۔